ژٕ تھانَس کھسان۔ ژےٚ پَلو چھَکھ بَدل تھاوُن۔ ہتا، ہتا، یہِ کَس یہِ ہاس چھُ یِوان تھاوُن لٲگِتھ؟ یہِ چھُ یَتھ کَمرَس چھُ ہوٗنۍ لَبان۔ یہِ دُرگا کَن چھَنہٕ مےٚ کِہیٖنۍ کَران۔ صرف کَرِ ہا میک اپ۔ کینٛہہ آسہِ کَرنَے۔ صرف دَپہِ مےٚ چھِ یہِ شُرۍ رَٹٕنۍ۔ اَتہِ ژےٚ وَندٕ لَگہِ میک اپ کَرنہِ، کَڑِ یہِ بُمبہٕ۔ اگر بہٕ کَرٕ، مےٚ مارِ خاندار۔ گوٚو ہیہَر باب، چھَم ہَش تہِ یِژھٕے۔ کَرٕ ہا کینٛہہ کٲم، دَپان چھِم، ہَتہٕ نار کیٛازِ نَے بوٚرتھَم؟ کینٛہہ کیٛازِ نَے کوٚرتھَم؟ تہٕ وۄنۍ چھُ سورُے کھوٚتُے مے، کَتھ تاونَس لٲجِس بہٕ یِمو۔ مےٚ گوٚژھ خاندار یُن اورٕ، بہٕ دَپَس وۄنۍ روزے بالَے۔ تہٕ یوٗتاہ صبر کُس کَرِ؟ نہ لاگان گایہِ اَتھٕ، نہ لاگان کٲنٛسہِ۔ صرف دَپی، تہٕ مےٚ شُرۍ چھِ ہٮ۪وان وَدُن، بَس۔ خاندار یی اورٕ، بہٕ دَپَس، اگر نہٕ مےٚ الگ ترٛٲیِو کِہیٖنۍ، بہٕ ژَلہٕ مالیُن۔ بہٕ نِمہٕ شُرۍ زٕ سۭتۍ، بیٚیہِ سُہ تہِ، بیٚیہِ تام تِم نہٕ سۭتۍ۔ سُہ چھُ تِمنٕے سۭتۍ چھُ یِمن کَتھ وَنان، تیٚلہِ کَرِ مےٚ۔ اگر نہٕ پَنُن خاندار آسہِ ہا ٹھیٖک، پۄپَر کَتہِ کَرِ ہا یہِ؟ ہتے ہنے یَتھ دِژ ہا ڈوٗن پھَش۔ ہتے آیَسے، آیَسے۔ ہتے ژٕ چھَکھے مے تھاوان نظر۔ وٕچھ گٔیے مےٚ اَکھ بَلاے اگر۔ وٕنۍ چھَس بہٕ بیٚہنَے وَرَنڈَہَس پٮ۪ٹھ۔ تہٕ ہُمِس أکِس کٔرِو آلو۔ تُہُنٛد چھُنہٕ أتھی یِوان تۄہہِ۔ صرف یوٗتاہ تُہُنٛد چھُ تُلان، سُہ چھُ تھکان۔ تہٕ بہٕ کیٛاہ شِشتٕروٗ چھَس بہٕ بَنیومُت۔ پانہٕ وَتھ دوٗر۔ کیٛاہ کَرٕ بہٕ؟ کوتاہ دَپہِ تُہۍ مٔنٛزۍ نیرِ دود، ییٚمۍ بیٚیہِ تاونَس لٲجِتھ۔ بیٚیہِ میٛانٮ۪ن گَرِکٮ۪ن۔ لٲجِتھ نہٕ تَمہِ یَتھ تاونَس۔ تِمن ٲسٕس بہٕ دَپان، بہٕ ہا کَرٕ أمِس، بہٕ ہا کَرٕ أمِس۔ مول چھُ دَپان، یہِ چھِ کیٛاہ تام کَران۔ ژٕ وَن شُرٮ۪ن کِتھ کٔنۍ چھِ آپراوان؟ ہے، میٛٲنۍ شُرۍ چھِ کَنٮ۪ن پھٕٹمٕتۍ۔ ہے، میٛانہِ خۄداے، بہٕ کیٛاہ کَرٕ؟ اَتَے، أکۍ چھِ یِم ہاکہٕ نَل، یِم ترٛاو تہٕ یِمَن پوٗتٮ۪ن۔ اے، وۄنۍ ژھٕنۍ مےٚ یِمَن لٲش۔ تۄہہِ لٲش پیٚیہِ کُنسٕے زٔنِس۔ او، بیٚیہِ مَرِ یہِ تہِ لٔج کۄکَر۔ تۄہہِ بَلاے۔ گوٚو میون خاندار۔ یِم اورٕ اَتہِ ماجہِ کَسَس منٛز۔ تاونَس لٲجِس بہٕ تَمہِ کہِ، اگر مےٚ خاندار آسہِ ہا سیوٚد، مےٚ کَرِ ہا باقٕے تہِ بَنہِ ہا سیوٚد۔ اَتھ تاونَس لٔجِس بہٕ تہِ۔ اگر یِمو وۄنۍ ہے بیٹَس گِنٛدُن، مےٚ پھٕٹراوِ مےٚ زنٛگ ییٚتنٕے۔ ہَتَے بَنییَکھ نَے ژٕ وۄنۍ بیٛاکھ۔ ہے ڈوٗن ہے چھا ہاکھ منٛز گِنٛدنٕے؟ واو چھے کَران۔ وۄنۍ چھَنہٕ سۄ اَچہِ بادشاہ باے۔ آ، بادشاہ چھُ ووٚنمُت یُتُے۔ صحیح ڈُے صحیح۔ ہتے بہٕ حظ چھُسے وُنہِ لَچھِ ڈَبہٕ، پانٛژھ لَچھ ڈَبہٕ چھِ ییٚتنٕے وُنہِ۔ وَلہٕ یی نَے سُہ آز۔ ہتے بہٕ ہا بیٚہمہٕ الگ۔ بہٕ ہا گژھٕ وُنہِ مقدمَس نِش۔ بہٕ ٲسٕس کَتھ تاونَس لٲجِتھ ژےٚ بہٕ۔ وُنہِ چھِ پھٹن لَد یِوان کِنہٕ ییٚتی بیٹَس۔ تۄہہِ تِہِنٛدِ کھۄتَے چھا، یہِ چھُ تِہُنٛدُے سورُے۔ آ، بہٕ چھَس یِمَے ترٛٹھ۔ یِم میٛانٮ۪ن شُرٮ۪ن یہِ بَلاے۔ تِم آسان گِنٛدان، تٔمِس تہِ ما پھٕٹرٲے شیٖشہٕ۔ ہے، وۄنۍ مےٚ وۄنۍ کۄکرَن تُجان لٲش۔ ژےٚ کَتھ چھُکھ کِتھ پٲٹھۍ محلہ وُچھنومُت؟ اَتھ ہے زَنَے تھوٚوُتھ مےٚ، مِنتھاے تھوٚوُتھ میٛانہِ مٲلِس۔ آزَے مۄکلاو بہٕ سورُے حِساب۔ بیٚیہِ پَتہٕ۔ ژٕ چھُکھ میٛانہِ ماجہِ سۭتۍ واد واد کَران؟ ہتے، وۄنۍ کٔرتھم ژےٚ آز دیُتتھم یَتھ آنٛگنَس ڈوٗن پھَشا۔ ژےٚ باسیووُے، ہے، وَل سا، بہٕ چھَس خطرناکَس تھَے وَنیمٕژ۔ ہتے، تِم حظ چھِ آسان یِکوَٹَے گِنٛدان۔ بوز ژےٚ تۄہہِ۔ دوٚپمَے، میون بوے اوس تیوٗت شریٖف یَتھ پوٗرِس منٛز۔ یَنہٕ گانٛد آیَکھ سٲنِس گَرَس، سون گَرٕ گوٚو اُجاڑ۔ بہٕ چھَسو گانٛد؟ ژےٚ ہِش گانٛدٕے چھَنہٕ کانٛہہ۔ تہٕ چانہِ زنانہِ چھا شوٗب؟ دۄہَس آسان میک اپ کران، یورٕ کران فیئر اینڈ لَولی، یورٕ کران پَلَستَر۔ کَرِ نَے، سۄ آیہِ میٲنِس تنخواہَس کران، چٲنِس نَے چھَنہٕ کران۔ وۄنۍ لوٚگتھم ژےٚ کامہِ پیوٗنٛت کرُن، وۄنۍ دیُتتھم ژےٚ یِتھَے کٔنۍ ڈوٗن پھَش، ژےٚ باسیووُے، ہے، سۄ چھَنہٕ کران کینٛہہ، سۄ نَے چھےٚ لۄکچہِ کامہِ کران۔ سُہ یہِ کَم چھےٚ، دَپان مےٚ ہاو۔ کُس؟ ہتے ژٕ وٕچھ، ژٕ کَمہِ آیہِ ؤژھٕکھ میٛانہِ ماجہِ واپس؟ ژےٚ پیٚترَتھ تُلُتھ ییٚتہِ۔ تہٕ چانہِ چھُنہٕ اَپراوان، مےٚ چھُنہٕ تھاوان فاقے دۄہَس۔ سۄ چھِ پرٛٮ۪تھ کٲنٛسہِ اَپراوان، یہِ چھے ژےٚ دٮ۪ماغَس منٛز کیٛاہ تام فِتوٗر نَژان۔ مےٚ ترٛٲے یَلہٕ، مےٚ ووٚن گۄڈٕنٮ۪تھٕے۔ ہتے بوزِ میون بوے نے بیٚہہِ ہا الگ ولگ۔ کیٛاہ؟ سُہ حظ چھِ چانہِ سۭتۍ بیٚہوان، بوٗزتھا؟ بہٕ ہا کَرَن بایَن حوالَے، تِم چھِ تھۄکا تھۄکا سٲری۔ ہتے گژھِ کوٚت چھِ گژھُن، وَنان چھِنہٕ کوٚت۔ ہتا مارُو سا! ہتا مارُو سا! مارُو سا! وۄنۍ ژھۄپہٕ کَرِ ژےٚ سوٗزٮ۪ن خانٛدار وُنہِ۔ ہتا مارُو سا! آ، خبر کٔمۍ ژھُنُے زہر باد ییٚتہِ۔ ہتا درٛویا لویُم حظ۔ ہتا بہٕ گژھٕ تھانس، بہٕ دَپہٕ أمۍ تُلِو پَلو۔ بہٕ گژھٕ تھانس، مےٚ ہسا ہٲیِو پَلو۔ تھانس کھسا، کۄنجہِ تھانس کھسا۔ ژےٚ یِم پَلو چھٔکِتھ، بہٕ گژھٕ تھانس۔ ہتا، ہتا، یہِ کَس یہِ ہاس چھُ یِوان تھاوُن لٲگِتھ؟ یہِ چھُ وۄنۍ ہاس تھاوُن لٲگِتھ، بھائی۔ بس۔ ہے، دولہ پھُٹرولو۔ ہسا پھُٹرولو۔ پانس وٕچھ أمۍ کیٛاہ ہاس تھوٚو مےٚ لٲگِتھ۔ تہٕ نہ کوٚر مےٚ أمِس گۄڈٕ کینٛہہ، نہ کینٛہہ۔ او، تہٕ أمۍ ڈُنڈوٗرا تُل ییٚتہِ نکھس۔ او، تۄہہِ چھُو نہ گرِ کٲمہ کران کینٛہہ، نیٖرِو گٔژھِو گرٕ۔ وۄنۍ آیوٕ تُہۍ تماشہٕ وٕچھنہِ، ییٚتہِ بنہِ نہ فِلم۔ کیٛاہ بہ چھُ باسان، اورٕ آو گُلہِ۔ أمِس وَنَے بہٕ، وَلہٕ أسۍ مۄکلاوو أزیُک یہِ ٹٮ۪نشَن۔ یِم بَڑراون اَتھ کورٹ کیس پَتہٕ۔ مےٚ چھَنہٕ ہٮ۪کَتھ اور تھان پَتہٕ تھان کھَسنَس کینٛہہ۔ او گُلیا، کَتھ وَنَے، وَلہٕ یوٗرۍ۔ آو سا، آو سا۔ یہِ گوٚو تاوَن أے۔ تَلہٕ ژٕ بیٚہہ پَتھر، ژٕ بیٚہہ پَتھر۔ گَرِ کیٛاہ وَنان ٲس یہِ؟ بہٕ چھُس کامہِ پٮ۪ٹھ۔ یۄس یہِ چٲنۍ زَنان چھےٚ نا، آ۔ أمۍ تھوٚو ہاس لٲگِتھ۔ کیٛاہ ہاس لوگُن؟ ہَتو ماجہِ ووٚنُس سیوٚد۔ دوٚپنَس، تہٕ یِمَن ترٛاو تہٕ یِمَن کۄکرَن نَل۔ ترٛاوُن چھُ ضروٗری۔ چھا ترٛاوُن؟ آ۔ أمۍ لوگُس وَنُن اورٕ، دوٚپنَس، ہے موٗدیا کۄکَر۔ بیٚیہِ لاجہِ ہُمِس ماجہِ لٮ۪کہٕ کَڑنہِ۔ ووٚتھُس تھوٚد۔ ہے، ژٕ کیٛاہ وَنان؟ اورٕ لوگُن وَنُن، ہے، مےٚ ترٛاو الگ، مےٚ ترٛاو الگ۔ ہے، یورٕ ییٚلہِ تۄہہِ یوٗت پھٹہٕ پھکار چھُو بٲژَن دۄن، ہے، بہٕ وۄتھ ژٕ۔ ہے، بہٕ نیرٕ بہٕ تھٲو مےٚ گابرُن اورٕ دوٚپُن، ہے، چٲنۍ بٲژ پَلو۔ اَمہِ مےٚ دوٚپ، تہٕ أتھۍ چھِ وَنان، ژٕ رَہَس وَنان أتھۍ لاگٕنۍ۔ وۄتھ تھوٚد، بہٕ ترٛاوہو الگ۔ وٕچھ، مےٚ نہ چھَنہٕ تھَنہٕ پَتہٕ تھَنہٕ کھَسان۔ بوز، ہتا وۄتھ تھوٚد، مےٚ نہ چھُے نہٕ بوزان۔ پَکھ کھَس یَپٲرۍ۔ مےٚ چھَنہٕ ہٮ۪کان دۄہَے دۄہَے۔ تَلہٕ ژٕ وان مےٚ۔ بیٚہہ ژٕ پَتھَر۔ تھاو نظر۔ آ۔ یِم چھِ بانہٕ کٔژ تام۔ أسۍ مۄکلاوو سورُے۔ یہِ گوٚو شُپ مےٚ، آ۔ ژےٚ گوٚوُے پَریُن۔ آ۔ ہاں؟ غلط مہٕ راے مہ کر۔ یہِ گوٚوُے ژےٚ اَکھ چِنہِ پیٛالہٕ، یہِ گوٚو مےٚ۔ یہِ چھُ مےٚ مٲلۍ دیُتمُت حِصَس۔ مےٚ چھُنہٕ دیُتمُتُے۔ یہِ گوٚوُے ژےٚ گِلاس، یہِ گوٚو مےٚ۔ آ۔ اَتہِ ہُرے وۄنۍ یہِ۔ یہِ چھُ مےٚ یِوان زِٹھِ بَے پانَس۔ بہٕ چھُس کونٛچ۔ کٲنٛسہِ چھِنہٕ ہٮ۪کان دِتھ اِنسان کینٛہہ۔ یہِ چھُ مےٚ یِوان پانَس۔ مرژٕوانٛگن گٔے مےٚ لیٚدٕر۔ کُس مرژٕوانٛگن کَتہِ چھُس بہٕ دِوان؟ مرژٕوانٛگن ٲسۍ مےٚ لۄکٹہِ پٮ۪ٹھَے پانَس پَسنٛد۔ یہِ لیٚدٕر، لیٚدٕر کَتھ لَگی ژےٚ؟ نہ، اَتھ سۭتۍ چھِ کھٮ۪وان گَرِ۔ تُل، یہِ گوٚو مےٚ۔ نہ، نہ، وۄنۍ ہے پَیی ووٚتُس۔ کُس؟ یہِ چھُ مےٚ یِوان زِٹھِ بَے، ژےٚ چھے نا پَتہ، روز ژٕ ٲسۍ مےٚ تھَپہٕ دِوان۔ خانٛدارِ مارٮ۪و مےٚ گَرِ۔ تھاو، مےٚ کیٛاہ کَرَکھ، تٔمے مےٚ وٕنۍ تھٲو یِژھ بٔڑ ہاس لٲگِتھ۔ وۄنۍ ہُرے ییٚتہِ گاو۔ آ۔ ییٚتہِ گاو۔ آ۔ کیٛاہ ہُرے؟ گاو۔ گاو۔ ژےٚ گوٚوُے برٛوٗنٛٹھِم حِصہٕ، مےٚ گوٚو پٔتِم۔ آ، گوٚو ٹھیٖک۔ چھا ٹھیٖک؟ آ۔ غلط ما کوٚرمَے؟ نہ۔ پَتہٕ وَنہِ ہا مٔنٛزۍ سڑکَن پٮ۪ٹھ، ہے، أمۍ کٔرٕم راے، نہ۔ وٕچھ سا، دھیان سان چھُکھا پانَے وَنان؟ ژےٚ گوٚوُے برٛوٗنٛٹھِم حِصہٕ، مےٚ گوٚو پٔتِم۔ آ۔ گُہۍ لوٚب، سُہ گوٚو مےٚ، دۄدٕ قطرٕ، سُہ گوٚو مےٚ۔ ژےٚ گوٚوُے برٛونٛٹھ کَنہِ چٲنٛٹِس تَل۔ چھا ٹھیٖک؟ ژٕ آسٮ۪س ترٛیش دامہ دِوان، گاسہٕ بوٚدہ ترٛاوان، سُہ چھُے ژےٚ آمُت لۄکٹہِ پٮ۪ٹھَے۔ وۄنۍ کیٛاہ ہُریوے؟ وۄنۍ ہُرے جاے۔ جاے۔ جایہِ چھِ ژور کمرٕ اَسہِ۔ آ۔ ژور کمرٕ۔ ترٛےٚ چھِ مےٚ یِوان پانَس حِصہٕ۔ کیٛازِ؟ ترٛےٚ چھِ مےٚ یِوان پانَس حِصہٕ۔ وٕچھ سا، اَکھ گوٚو مےٚ شُرِس اَکھ۔ آ۔ شُرۍ چھِ مےٚ ترٛےٚ، چھِنہ؟ آ۔ اَکھ گوٚو تِمَن، آ۔ بیٛاکھ چھُ مےٚ پانَس، بیٛاکھ گوٚو مےٚ وایفہِ۔ چھا ٹھیٖک؟ آ۔ تَتہِ چھُ ہُران اَکھ، آ۔ تَتھ منٛز بیٚہہِ موج۔ آ۔ بیٚیہِ چھُ ہُران تَتہِ کِچَن، آ۔ کِچَن اَکھ، آ۔ بیٚیہِ سٹور تہٕ باتھ روٗم۔ آ۔ سٹورَس منٛز چھِ چیٖز، تَتھ منٛز تھاوَکھ بہٕ یِم چیٖز۔ آ۔ بیٚیہِ کیٛاہ ہُریو تَتہِ وۄنۍ؟ Bath room. Bath room ہٮ۪کَے نہٕ بہٕ دِتھ کینٛہہ۔ آ۔ سُہ چھُ مےٚ مٲلۍ تھوٚمُت گۄڈَے لۄکٹہِ دِتھ۔ آ۔ سُہ ہٮ۪کَے نہٕ بہٕ دِتھ۔ بہٕ کَرٕ بَس۔ کُس؟ تَہ مےٚ چھا ژےٚ پَتہ؟ تَتہِ ہُریو کِچَن۔ آ۔ کِچَن رَٹکھا پٔتِم حِصہٕ کِنہٕ برٛونٛٹھِم حِصہٕ؟ پٔتمِس۔ کُس؟ پٔتمِس کوٗنَس کُن یِنہٕ میٛٲنِس ہَن منٛز گانٛد آسی پٮ۪وان۔ میٛٲنِس منٛز گژھی نہٕ گانٛد تہِ۔ راے مہ کَرُن۔ نہ۔ یِم پَکان وۄنۍ ہٮ۪م ہے أمِس ہا کٔرٕم راے، وۄنۍ آسٮ۪م چٲنۍ زَنان پَکان لَسُل ہٮ۪تھ، أمۍ لٲگۍ یِم ہاس۔ وٕچھ، حِسان آیہِ یَتھ۔ بہٕ نیرے وۄنۍ۔ کُس؟ مےٚ مٔشتٕے وَنٕنۍ ژےٚ۔ آ، وَن ژٕ وۄنۍ۔ یۄس سۄ کوٚش چھےٚ نا، آ۔ تہٕ سۄ گٔیی ژےٚ۔ آ، سۄ گٔے مےٚ۔ سۄ گٔیی ژےٚ۔ وٕچھ سا، گاٹہٕ ما گوٚوُے وۄنۍ؟ ما دیُتمے گاٹہٕ؟ زٔمیٖن چھِ زٔمیٖن۔ زٔمیٖن چھِ اَسہِ زٕ ترٛکھ۔ آ۔ ڈۄڈ ترٛکھ چھُ مےٚ یِوان زیٚلہِ بَے۔ اوٚڑ ترٛکھ گوٚوُے ژےٚ۔ اَتھ کیٛاہ ہٮ۪کَے بہٕ کٔرِتھ؟ مےٚ چھُ وَنان، سُہ کوٗتاہ چھُ؟ اوٚڑ ترٛکھ چھا پَتہٕ ژےٚ کَم باسان؟ مےٚ چھِ ترٛےٚ۔ اوٚڑ ترٛکھ چھا بَے؟ کوٗتاہ گوٚو؟ اَدٕ ٹھیٖک گوٚو۔ نیر، یِنہٕ وَنَکھ اورٕ خلقَن، أمۍ کٔرٕم راے تہٕ وٕنہِ آسہِ مےٚ او، بوٚڑ بوے چھُ نَتہٕ تارِ، نَتہٕ دی گوٚو تِم۔ نیر ژٕ، ہَتھ توٚرُے اَصٕل۔ ژےٚ کَتھ کیُتھ چھُے یوٗت؟ تہٕ چانہِ زنانہِ مےٚ قہر کوٚر، تٔمۍ بہٕ دوٚگُس۔ یَتھ منٛز چھِ زنان، یَتھ منٛز چھِ یِوان پَتہٕ، یَتھ منٛز چھِ تہٕ یہِ گوٚو پانَے وۄنۍ، یہِ زینان ہے چھُکھ۔ ڈارلنگ، دیکھو، گُلے سے لالٹین، تو کل ہی پائے گا مالن۔ آج۔